والن، حاسادن ہٕنٛدِ سادو۔ ہوش تِم لگیو پمپوش والن، حاسادن ہٕنٛدِ سادو۔ ہوش تِم لگیو۔ نمسکار بنواس۔ نمسکار بنواس۔ وُنہِ ٲسِو بنواس اَسہِ تہِ نمسکار کرنُک موقعہٕ دِوان۔ یہِ کیٛاہ بنواس چھُ وَنان؟ تُہۍ چھِنو دَیَن ڈٮ۪کہٕ بٔڑۍ کٔرۍمٕتۍ۔ أسۍ چھِ ڈٮ۪کہٕ بٔڑۍ، پونٛسہٕ ٹوٚنٛگ چھُ۔ سُہ کَس روٗد تہٕ کَس روزِ؟ تُہۍ چھِو بھاگیوان، فن چھُو گۄن۔ چھُو تہِ تہٕ روزِ تہِ۔ اچھا، یہِ ؤنۍتوم، کوٚت وٲژ أر؟ أر بنواس چھِ لَسٕنۍ لایق۔ أمِس زَن چھُکھ سنگیٖت سۭتی اوب ژوٚپ کوٚرمُت۔ بنواس، یِہِنٛدِ شوقن کرنووُس بہٕ تۄہہِ کُن عرض مٲنہِ۔ نتہٕ کریو انگو ٲشناوو أہٕنٛز لیٖلا گٮ۪ونس پٮ۪ٹھ اَسہِ سخ بُتھِ لاگٕنۍ۔ خاص کر رازٕ بایہِ۔ بیٚیہِ چھِ وۄنۍ رۄخصت، ژیرے گژھکھ۔ کران کیٛاہ چھکھ ژٕ؟ 7 وُہٕرۍ وٕچھ گاشِنۍ بُتھ۔ ہاں، خانٛدرُک دۄہ چھُ وُچھمُت۔ تَمہِ دۄہ اوس یوٗتاہ زِ تُہۍ خۄدکٔشی کران۔ اہنی، پھر سارس تُہۍ کوٚت یی ہے؟ آز کوٚرُکھ سال تہٕ آے۔ گاشہِ، أر چھے ہنا گوٚو پہن بوزان۔ أمِس سۭتۍ گژھِ ہنا بڑِ کتھ کرٕنۍ۔ شہرٕ کہِ آبہٕ سۭتۍ چھِ کٔلۍ کتھٕ کران۔ تابال ژلہِ نا أمِس گۄبہِ؟ گاشہِ، دپان تُہۍ چھِو گۄنمات، شعر چھِو ونان۔ اوا، اوا، أر تہِ چھو شٲعر۔ برکھا تہِ شٲعر تہٕ آشین تہِ شٲعر۔ ہلن مانن وۄنۍ کۭتہن ہِوٮ۪ن ہی سمکھان۔ أرنہِ چھو ہنا مٔدُر دَچھ کھٮ۪نَس حٲل۔ فِکر چھَنہٕ کینٛہہ، أسۍ اَنناوو رٮ۪پور پٮ۪ٹھٕ دۄہَے۔ تیوٗت تکلیٖف کیٛازِ کٔرِو؟ تیٚلہِ ؤسۍتو دۄشوَے بٲژ تٔتی۔ گاشہِ، أرِن گژھِ گاہے گاہے یور سوزٕنۍ۔ اَسہِ یی أہنٛدِ دادِ وٲلۍ نِش پھٹنَس۔ کران کیٛاہ چھَکھ ژٕ؟ گاو چھےٚ گٔنٛڈِتھ تھاوٕنۍ۔ تہِ نَے چھَنہٕ کَتھ۔ دَپان ہے شہر وٲتِتھ چھِ گامہٕ کورٮ۪ن مالچہِ وَتہٕ مٔشِتھ گژھان۔ او، تِم گٔے تِمَے۔ أر چھَنہٕ تِژھٕچ کوٗر۔ أمِس ہے پِلہِ، یعنی گاشَس پانَس سۭتۍ وُپھلٲوِتھ۔ گاشہِ، ہٮ۪سَن مہ روٗزیو، یہِ چھو ژھوٚپ گاو تہٕ گُدٲمۍ کھاو۔ چھِ کُٹھۍ نَے تھاوَے وۄتھرٲوِتھ، لَچھِ نایو مَندورے سانہِ بے۔ گَچھِ کُٹھۍ نَے تھاوَے وۄتھرٲوِتھ، لَچھِ نایو مَندورے سانہِ بے۔ اَچھِ دٲر زَن روزَے پٲرٲوِتھ، اَچھِ دٲر زَن روزَے پٲرٲوِتھ، زَلہٕ چھَم نہٕ سۄنٛدرے۔ بَناو زِ یہِ کِشمِش چھِ سُہ اوٗرۍ ترٛاوٕنۍ؟ اَوا، اَوا، یہِ ترٛاوُس دَگہِ۔ خربٕز بیول ترٛووتھس؟ اَوا، اَوا، بَنہٕ۔ ماگرے۔ کیٛاہ بَنوَس؟ یہِ اَسہِ موہنیو اوٚڑ درجنا گرس منٛز چھُ، ژٕ کیٛازِ پان تھٔکراوان؟ تِم بَنواس چھِ أنٛدرٕ سٲری کامہِ سۭتۍ آوٕرۍ۔ مےٚ تہِ کیٛاہ چھُ کَرُن؟ اَتھ کۄسہٕ جلدی چھِ؟ یہِ شیٖرٕ چھُ پگاہ چیوٚن۔ کالے بنواس روزِ ژیٖٹِتھ۔ ماگرے۔ بنواس۔ بوبہٕ چھُنہٕ اَسہِ نِش یِوان۔ دۄہس راتس چھُ آشِنۍ ہٮ۪تھ ہیٚرمِسٕے باغس منٛز آسان۔ یِم دۄہ چھِ بنواس اَمی اَنمان پرٛٮ۪تھ جورِ گُزٲرۍ۔ تہِ ہسا چھُ پوٚز۔ مےٚ چھِ دِلس فرحت سپدان، یام یِمن بٲژن دۄن ہُنٛد ماے تہٕ محبت چھُس وٕچھان۔ از گٔژھ آسٕنۍ بوبس مٲج زِندٕ۔ پتھ ییہس نہٕ نۄش وٕچھِتھ۔ ژھاین تہٕ گرٛاین وٕچھِ ہے ہرنہِ مالہِ۔ تس سۄرگہٕ واسنہِ روٗد یہِ ارمان تہِ انہورٕے۔ مےٚ کتھ بنواس چھُ ونان؟ عمرے گُزٲرٕم ییٚتھۍ گرس منٛز۔ دَچھِ گٔنٛڈۍ گٔنٛڈۍ ہیوٚتُن تَس بوبہٕ۔ ماگرے، بوبہٕ ہسا چھُ نیک بختٕے۔ آشِنۍ تہِ آیس باگوانٕے باگہِ۔ وُنہِ آیہِ نہٕ آیہِ أرنہِ مال وٲرِو، بوبس سپٕز دربارس منٛز بندے خاص بننٕچ سبیٖل پٲدٕ۔ نۄش بنواس چھِ لسٕنۍ لایق۔ کانٛہہ نوٚو گژھٮ۪س پھُلراوُن۔ صفت مند، شرمدار، حرام زٲچھے زانہِ کٲنٛسہِ کُن تُلُن۔ ہے، بڑِ گرٕچ کوٗر ہسا چھِ۔ مالِنۍ چھِس پرگنہٕ دار۔ مول پوٚرمُت، لیوٗکھمُت، پرٛون فارسی دان۔ کوٗر ہیٚچھنٲومٕژ، پرنٲومٕژ۔ دپان بنواس، أر چھِ گۄنہٕ ماہ تہِ کٲشِر پٲٹھۍ چھِ شعر ونان۔ اوا، مےٚ تہِ گوٚو کنن۔ برتھا تہِ شٲعر تہٕ آشِنۍ تہِ گۄنہٕ ماہ۔ اوے ما چھِ یِم گرِکٮ۪ن بٲژن ژوٗرِ ہیٚرمِس باغس منٛز شعرٕ وکھنے کران؟ تُہۍ مَرا یوٗنی دٔچھُن۔ کٔرِو نمسکار۔ اوم شُکلامبرధرं وِشنُم ششِورنم چتُربھُجم پرسنّ ودنم دھیایے سروِگھنوپشانتیے۔ ابھیپرٛیٖتیارتھ سِدھیرتھم پوٗجِتو یاہ سُریرپی سروِگھن چھدے تسمے شری گنادھِپتیے نماہ۔ کھۄرن دِیِو لگے نا۔ سماننا بھوتِمناشم شارشورکھیاتو برہمسپتے وسوپایترمسے شتاروسنا پہیترمسے راجواش بولا بوت۔ شتم دیو شردو ورتمانا۔ ورُنا، شتم ہیمنتم، شتمو وسنتم، شتمیندراگنی سویتا برہسپتی، شتایوشا ہویشیوا پُناتو، ارشنتا ویدانتا پُنراگا پُنروسرا، بدناشستو مترانام ودیستو، آیورآروگیم ایشوریم یتترتیم استی جیوتم شردہ شتم رکھیاتنو۔ برہمنسپتی یدا بدنمناکھیانا ہرنیم شتنیکا سمرسمنا ترمی آبدنامی رکھسمی کیشوا سویتا ستنما رکھیاتنو برہمنسپتی۔ کٔرِو مہراج توتہِ ٹیٚکرِ ژھٕنان منترارتھا، منترارتھا۔ سُفلا سنتو پوٗرنا سمنورتا شتروٗنام بدناشستو مترانام ودیستو آیورآروگیم ایشوریم یتترتیم استی جیوتم شردہ شتم۔ یدا بدنمناکھیانا ہرنیم شتانیکا سمرسمنا ترمی آبدنامی رکھسمی کیشوا سویتا سترما پراندران ویاندران چوبیا لوبیا لوکویرم شمبو دبدیشم رکھیاتنو برہمنسپتی۔ اہن سا کوریا نویدیو۔ امرتیش مدریا امرتے کھرتے امرتمسومرتایتام نویدیم ساوترانے ساوترسے دیوی سدا سیتو پرسویشنو بھاویام پوشستاویا مہادوے مہاگنپتے کمارایہ شرے سروسے لکشمی وشرمنی دواردیوتابیا پرجاپتی برہمی کلشتابیا برہم وشمشر دیوتابیا چاترویدیشرائے سانوشرائے رघുപതി نارائے ویشاکے شوبھاستا سناتنائے وبھوتے سیتامتسنا درگائے ترمکائے ورنائے پرشنگ شاتائے واپتنی آگتابا واسدیوا لکشمی سیتا نارائے۔ آ تُہۍ تہِ ؤنِو مہراج آتمنو وانگ منکایو پارجت پاپ نوارنارتھم شری ستنارائن دیوتا سنتوشنارتھم اوم نمو نویدم نویدیامی نمہ۔ بوبہٕ، آشنہِ ہُنٛد تھٲیزِ خیالٕے۔ اَمی باگہِ وانہِ اوٚن مےٚ یہِ سورُے پانَس سۭتۍ۔ مےٚ کر مہرا کوٚر تَتھ اِنکار؟ بنواس، کورِ لوٚگ یَتھ گرس منٛز کھۄر تہٕ بوبہٕ ووت یَتھ کمالس۔ مۄگرے کاکا، بوٗنۍ چھُ پنُن شہجار ژۄپٲرۍ پھٔہلاوان۔ دامانہٕ بوٚڈُم اشمتہِ کامنی پراران۔ دۄہ گوم، دۄہ گوم۔ اولادِ نافلک درٛاو۔ خبر بخشس ما، مگر پرماتما کتہِ کرٮ۪س معاف؟ یہِ مٲنٛزِ مہرِنۍ کٔرٕن ہایہِ تہٕ زایہِ۔ مےٚ چھُ من ونان، بوبس چھُ کیٛاہ تام ڈیشُن۔ شوق یار سُنٛدی بٔرِمَس پیالَس، آلو دیٖتو سے، آلو دیٖتو سے۔ مےٚ شوق یار سُنٛدی بٔرِمَس پیالَس، آلو دیٖتو سے، آلو دیٖتو سے۔ چھِو تُہۍ تس أرنہِ مالہِ ہُنٛد سونٛچان، یۄس یتھ حالس وٲتِتھ تہِ تۄہہِ سۄنر مال صُبحٕکِس نوٗرس پرٛاران چھِ؟